السلام علیکم دوستو، اُمید چھِ سٲری دوست آسان ٹھیٖک۔ گۄڈٕنیتھ چھِ انسان منٛدچھان سلام کرنس۔ یُتھ واقعہ سپدیو راتھ سٲنِس کشمیٖرس منٛز، یعنی ڈسٹرکٹ سرینگرس منٛز۔ ہاں دوستو، یتھ کشمیٖرس ٲسۍ گۄڈٕنیتھ ونان پیروٲڑ، کینٛہہ لُکھ درٛاے ییٚتہِ، تِمو بنووُکھ یہِ جہنمہٕ وٲڑ۔ یہِ واقعہ سپدیو راتھ سرینگرس منٛز، یعنی نشاط گارڈنس منٛز۔ اکھ لۄکُٹ شُر، امہِ برونٛٹھ ونو بہٕ تۄہہِ کتھ اکھ، اگر تۄہہِ بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنہِ آسیو تھٲومٕژ، یہِ کٔرِو آز سبسکرایب، مۄکلٲیِو ٹینشن۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ دوستو، یہِ واقعہ سپدیو سرینگرس منٛز۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، ڈل لیکس نیٚبرٕ کنہِ چھِ نشاط گارڈن۔ کینٛہہ لُکھ ٲسۍ تتہِ پکان، یِمو وٕچھُکھ اکھ نیو بارن بیبی۔ تُہۍ ہیٚکِو سکریٖن پٮ۪ٹھ وٕچھِتھ یہِ فوٹو تہِ، یہِ اوس مٲرِتھ۔ یہاں یہ صاف ظاہر ہوتا ہے کہ یہ ناجائز سمبندھ رکھ کے پیدا کیا گیا ہے۔ ہاں دوستو، ہمارا مذہب اتنا پاک مذہب ہے، ہمارے اسلام میں زنا کی اجازت ہی نہیں ہے۔ اتہِ چھِ أسۍ دوستو صاف گژھان ظٲہِر، یعنی تُہۍ ٲسِو وٕچھان آز کۭتیاہ چھِ کشمیٖرس منٛز حالات خراب۔ آز چھِ تھاوان ییٚتہِ ناجٲیز سمبنٛد، اکھ لڑکہٕ چھُ تھاوان بیٚکِس لڑکی یعنی غیر محرمس سۭتۍ رِلیشن، پتہٕ چھِ یِم تِم حرکت کران۔ یعنی دوستو، یہِ چھُ بالکل سٲنِس اسلامس منٛز حرام آمُت قرار دِنہٕ۔ پتہٕ چھِ اَسے ونان بے برکتی چھِ، اَسہِ چھِ، یہِ چھِ اَمنے کامٮ۪ن ہُنٛد نتیٖجہٕ۔ ہاں دوستو، ییٚلہِ کشمیٖرٕکۍ لُکھ کرن یِم حرکت، ادٕ کیٛاہ گژھِ؟ اَمہِ حساب گژھن آسمان پٮ۪ٹھ ییٚتہِ کَنہِ پیٚنۍ، ییٚمہِ حساب آز حرکت چھِ گژھان سٲنِس کشمیٖرس منٛز۔ یہِ کشمیٖر چھِ وۄنۍ کیٛازِ سیف؟ کیٛازِ کہِ ییٚتہِ چھِ وۄنۍ کینٛہہ بُزرگ، یِہنٛدِ سۭتۍ اَسہِ تہِ چھِ زندگی گُزاران۔ باقی دوستو، تۄہہِ چھُ بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ کہِ تِم کٲمہِ مہ کٔرِو کینٛہہ، یِم سٲنِس اسلامس منٛز بالکل حرام چھِ آمٕتۍ قرار دِنہٕ۔ باقی دوستو، بیٚیہِ کٔرۍزیو بٲے سُنٛد چینل سبسکرایب۔ بہٕ دِیِو بٲیِس اجازت، خدا حافظ۔